السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ محترم فیضان صٲب چھُ مےٚ سوال کران، یُس بڈگامہِ چھُ روزان۔ یہِ چھُ لیکھان سوال، مےٚ ہسا چھِ پنٕنۍ گرٕ واجِنۍ، بہٕ ہسا چھُس تس سۭتۍ واریاہ محبت کران اور مےٚ سۭتۍ تہِ چھِ یُس میٲنۍ گرٕ واجِنۍ چھِ محبت کران۔ أسۍ چھِ پانہٕ ؤنۍ خطرناک محبت کران۔ مگر مےٚ چھُنہٕ سمجھ یِوان یہِ، اگر تٔمِس بہٕ پلو پۄشاک سٲلِم چھُس انان، اکہِ دۄہ کیازِ آسان سُہ مےٚ رٲضی تہٕ اور بیٚکہِ دۄہ کیازِ آسان سُہ ناراض؟ تہٕ محترم، مےٚ ؤنۍ تو امیُک جواب۔ بہرحال، امیُک جواب ونو أسۍ، بہٕ ونو تۄہہِ اکھ کہانی اکھ گۄڈٕ، یہِ تۄہہِ اصل پٲٹھۍ فکرِ ترِ، یہِ زٔنۍ آسان چھِ کیٛاہ۔ یوٗتاہ تُہۍ أمِس سۭتۍ محبت کٔرِو، یوٗتاہ تُہۍ أمِس سۭتۍ پیار کٔرِو، حقیٖقت چھِ، یہِ تہِ کرِ تۄہہِ سۭتۍ پیار۔ مگر امیُک ریٖزن چھِ کیٛاہ؟ یہِ کیٛازِ تۄہہِ اکہِ دۄہ آسان یِتھ پٲٹھۍ تہٕ بیٚکہِ دۄہ آسان چھِ یِتھ پٲٹھۍ۔ بہرحال، بوٗزِو تُہۍ کہانی اکھ، ییٚمہِ کہانی سۭتۍ تۄہہِ واضح پٲٹھۍ فکرِ ترِ اصلی دٔلیٖل چھِ کیٛاہ، أمِس زنہِ منٛز یہِ خصلت چھِ کیٛاہ۔ اکھ مرد چھِ، تٔمِس چھِ زٕ خاندارنہِ۔ واریاہ محبت اوس یِمن دۄنوٕنی سۭتۍ کران، بے حد محبت۔ اگر یہِ أکِس گرٕ واجنہِ سوٗٹ اَنہِ، سُے سوٗٹ اَنہِ بیٚکِس تہِ۔ کٕہٕنۍ لالٕچ اوس نہٕ کران۔ کھیوٚن چیوٚن اَنہِ کینٛہہ، یہِ بَجہِ ہِش اَنہِ، تہِ اَنہِ لۄکچہِ ہِش تہِ۔ یُس أمِس سٹاٹس ٲس خاندارنہِ کٔرمٕژ، یہِ تٔمِس خٲطرٕ، تہِ اَنہِ لۄکچہِ ہِش۔ چوٗنٛکہِ أمۍ سٕنٛز نیت ٲس یہِ، خۄدایَس نِش گژھٕ نہٕ بہٕ جُرم دار بَنُن کینٛہہ، ہُمِس اوٚنُتھ، ییٚمِس اوٚنُتھ نہٕ کینٛہہ۔ نہ، بہٕ کرٕ اَکٕے نظر، اَکٕے راے کرٕ بہٕ، یہِ ہُمِس اَنہٕ، تہِ اَنہٕ بہٕ ییٚمِس تہِ۔ اگر بہٕ ہُمِس رۄپیَس 1000 دِمہٕ، 1000 دِمہٕ ییٚمِس۔ اصل نیت، بہتریٖن۔ اکھ وقت ووت، یِم دۄنوَے گرٕ واجنہِ، یِمو کوٚر انتقال اِکوَٹَے۔ بہرحال، یُس یِمن ہُنٛد خاندار اوس، دۄن خواتیٖنن ہُنٛد خاندار اوس، أمۍ ووٚن، صلاح چھُنہٕ، یِمو دۄنوَیو کوٚر انتقال۔ وۄنۍ چھُ مےٚ اَنُن کفن، دفن کرُن، وۄنۍ گژھِ مےٚ ہیوٗے آسُن۔ بہرحال، أمۍ تُل، أمۍ اوٚن کفن۔ أمۍ اوٚن سیم قۭمتُک کفن۔ یہِ بَجہِ ہِش قۭمتَس اوٚن کفن، تہِ اوٚن لۄکچہِ ہِش قۭمتَس تہِ کفن۔ بہرحال، أمۍ کٔر اَکٕے نظر، چوٗنٛکہِ أمۍ سٕنٛز نیت ٲس درست۔ بہرحال، یِمن گوٚو غسل، گوٚو، کفن تہِ وولُکھ، وۄنۍ چھِ یِم گیٹ کڑٕنۍ۔ ییٚلہِ اکھ خواتیٖن کٔڑٕکھ اور اَمہِ منٛز درٛاے اَکٕے خواتیٖن، دوٚیِم درٛاے نہٕ کینٛہہ۔ أمۍ ووٚن یِمن جنازٕ تُلن والٮ۪ن، ووٚنُن، صلاح چھَنہ، مےٚ چھِ گۄڈٕنِکۍ پٮ۪ٹھَے اَکٕے نظر کٔرمٕژ۔ یُس یہِ دروازٕ چھِ، اگر بہٕ بٔڑ ہِش ییٚمہِ تیٚلہِ کَڑَن، ییٚمہِ مٔنٛزۍ کَڑَن، مگر یِم گژھن میٛانہِ گَرٕ منٛزِ اِکوَٹَے نیرٕنۍ، الگ الگ گژھن نہٕ نیرٕنۍ کینٛہہ۔ گۄڈٕ کَڑُن اَکھ، پَتہٕ کَڑُن بیٛاکھ۔ بہرحال، أمۍ کوٚر آرڈر، أمۍ ترٛوو یہِ گیٹ۔ تہٕ بہرحال، أمۍ کٔڑۍ یِم دۄنوَے گَرٕ واجنہِ اَمے گیٹ۔ بہرحال، وٲتۍ قبرستانَس تام، قبر تہِ گٔے تیار۔ أمۍ ترٛٲے یِم دۄنوَے قبرِ منٛز۔ سیم نظر کران۔ یہِ ترٛووُن نہٕ گۄڈٕنٮ۪تھ اکھ کینٛہہ، تہٕ پتہٕ ترٛایے بیٚکِس، نہ، اِکوَٹَے ترٛایَن دۄنوَے۔ بہرحال، خۄش گوٚو، ووٚنُن، شُکُر خۄدایَس کُن، یوٚتانٮ۪تھ گوٚوُس بہٕ کٕلیر، یہِ میون حق تہٕ فرض اوس، تہِ کوٚر مےٚ یِمن پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ۔ اِکوَٹَے دیُتمُت کفن، سٲلِم کینٛہہ، غسلس تہِ اِکوَٹَے۔ اچھا، بَرٕ نٮ۪بر کٔڑِم، تَمہِ ساتہٕ تہِ اِکوَٹَے، قبرِ منٛز ترٛٲیِم، تَمہِ ساتہٕ تہِ اِکوَٹَے، قبر تہِ کٔر مےٚ بنٛد اِکوَٹَے۔ بہٕ کۭژاہ نظر ٲس أمِس اَصٕل۔ بہرحال، یہِ چھُ وٕچھان خوابَس منٛز أمِس بٔڑ ہِش گرٕ واجِنۍ ناراض۔ أمۍ ووٚننَس، "ژٕ کیٛازِ ناراض؟ خیریتی چھا؟" ووٚنُس، "آ، خیریتی چھِ، مےٚ سۭتۍ مہ کر کَتھ کینٛہہ۔" ووٚنُس، "مےٚ منٛز کُس خرٲبی لَبے ژےٚ؟ مےٚ وٕنیُک تانٮ۪تھ قبرِ دٔنِس تانٮ۪تھ آوُس سٲلِم اِکوَٹے کران سیم نظر۔ مےٚ کھال تہٕ کُس غلطی کٔر مےٚ؟ ژٕ چھَکھ مےٚ ناراض، مےٚ کُن کیٛاہ چھَکھ نہٕ ژٕ بُتھ پھِران؟ ژٕ کیٛازِ آز مےٚ بُتھ اُلٹے کوٚرمُت؟ وجہ کیٛاہ؟" أمِس چھِ بٔڑ ہِش خاندارٕنۍ أمِس وَنان خوابَس منٛز، "حقیٖقت چھِ، ژےٚ کَرِ زٕ نظرٕ۔" ووٚنُس، "کیٛاہ ہِش زٕ نظرٕ؟" ییٚمہِ ساتہٕ لٔکٕر تہِ کٔرتھن ژےٚ غسلس، بہٕ تہِ کٔرتھس غسلس، ٹھیٖک چھُ۔ کفن تہِ اوٚنُتھ ژےٚ اکے قۭمتُک، ٹھیٖک چھُ۔ ییٚمہِ ساتہٕ سون جنازٕ تُلُتھ تہٕ اِکوَٹے تُلنووُتھ، مگر ییٚمہِ ساتہٕ ژےٚ گیٹو نٮ۪بر کوٚڑُتھ، بہٕ کٔرتھس ژےٚ پرٛانہِ گیٹہٕ، اور یُس نوٚو خانٛداری ٲس، لۄکٕٹ ہِش خانٛداری، یہِ کٔرتھن ژےٚ نَیہِ گیٹہٕ۔ یہِ نظر کیٛازِ، بہٕ کیٛازِ کٔرتھس نہٕ ژےٚ کَمہِ گیٹہٕ؟ نَیہِ گیٹہٕ۔ ووٚنُس، اچھا، یِہوٚے کَتھ چھا؟ اے، ووٚنُس، مےٚ کٔر اَکٕے نظر، میٛٲنۍ نیت چھِ یِہوٚے نظر۔ بہرحال، اَمہِ کہانی ہُنٛد مطلب درٛاو یہِ، یُس زٔنۍ آسان چھِ، أمِس چھُنہٕ اَکُے مِزاز آسان کینٛہہ۔ ییٚمہِ آیہِ أمۍ کَجے دۄنوَے دروازٕ، گیٹہٕ کِنۍ۔ گیٹہٕ کِنۍ کٔڑ اَکھ خانٛدارِ وَس، ووٚن، نہ، بہٕ کیٛازِ کٔرتھس پرٛانہِ گیٹہٕ، ہُہ کیٛازِ کٔر نَیہِ گیٹہٕ؟ یِہوٚے مِثال رَٹھ ژٕ اَمہِ جایہِ۔ یوٗتاہ ژٕ أمِس سۭتۍ اَصٕل کَرَکھ، یہِ کٔری ژےٚ اورٕ نخرٕ فخرٕ۔ یہِ چھُ یِمَن عادت، یہِ چھُ یِمَن خصلت۔ بہرحال، ییٚمہِ ویٖڈیو کِلپہِ سۭتۍ تہِ آسیو تۄہہِ واریاہ فِکرِ توٚرمُت، تہٕ اِنشاء اللہ الرحمن پنٛنٮ۪ن گَرٕ واجٮ۪ن سۭتۍ گژھِ محبت اِنسان کَرُن، کیونکہ یہِ چھِ سُنت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ سۭتۍ کِتھ پٲٹھۍ اوس محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، اَسہِ دیُت نبی کائنات صلی اللہ علیہ وسلم درس، کِتھ پٲٹھۍ گژھِ پنٛنٮ۪ن گَرٕ واجٮ۪ن سۭتۍ پَکُن اور ییٚمہِ طریٖقہٕ سون تہٕ تُہُنٛد غمخوار جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پنٕنۍ زندگی پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ گُزٲر، تمے آیہِ چھِ اَسہِ تہِ گُزارٕنۍ۔ اِنشاء اللہ الرحمن، یہِ ویٖڈیو کِلپ آسیو تۄہہِ واریاہ پسنٛد کھٔژمٕژ اور نٔیِس ویٖڈیوَس تام کٔرِو اِنتظار۔ السلام علیکم۔